بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تُہۍ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سَبسکرایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سیٚکشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ گَرِکٮ۪ن ہٕنٛدِ خٲطرٕ اَکھ خاص ریسِپی۔ اُمید چھُ تۄہہِ یہِ ویٖڈیو بالکل پَسنٛد۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام، ویٖڈیو کٔرۍزیو لایِک، شِیَر۔ پٔکِو کَرو أسۍ تیٚلہِ آزُک ویٖڈیو سٹارٹ۔ أزِچ ریسِپی بَناونہٕ خٲطرٕ چھِ اَسہِ ییٚتہِ نَس ٲلوَن تھٲومٕتۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسٕز کٔرِتھ، گَنٛڈٕ زٕ تھٲومٕتۍ چاپ کٔرِتھ۔ یَپٲرۍ لوٚگ اَسہِ بانَس منٛز آب، اَتھ منٛز کَرو أسۍ یِم ٲلوٕ ایڈ۔ پٮ۪ٹھٕ تھاوو أسۍ اَتھ ٹھانٛڈ، یوٚتام ٲلوٕ اَصٕل پٲٹھۍ سافٹ گژھن۔ 10 مِنَٹ گٔژھِتھ تُلو أسۍ اَتھ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، یِم چھِ گٔمژٕ اَصٕل پٲٹھۍ ٲلوٕ سافٹ۔ اَمہِ پَتہٕ کَڑوکھ أسۍ یِم بانَس أکِس منٛز پھیٖرِتھ۔ اَمہِ پَتہٕ چھِ اَسہِ یِم ٲلوٕ میش کَرنہِ۔ ٲلوٕ کَرِ اَسہِ اَصٕل پٲٹھۍ میش۔ اَمہِ پَتہٕ کَرٕ نوٗنہٕ چَمچہٕ اَکھ، لیٚدرِ چَمچہٕ اَکھ ایڈ، شونٛٹھ پوڈَر اَکھ چَمچہٕ، بٲدیان پوڈَر چَمچہٕ اَکھ، گرم مسالہ چَمچہٕ اَکھ، فُل مَرژٕوانٛگَن اَکھ چَمچہٕ۔ اَمہِ پَتہٕ کَروکھ یِم اَصٕل پٲٹھۍ یِم سٲری مصالہٕ مِکس۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ کوٚر یہِ اَصٕل پٲٹھۍ مِکس۔ اَمہِ پَتہٕ بَناوو أسۍ یِتھ پٲٹھۍ أسۍ چِکَن کوفتہٕ چھِ بَناوان، سیم بَناوو أسۍ اَتھ تِتھَے پٲٹھۍ وۄنۍ بالٕز۔ تھوڑا سا تیٖل مَتھو أسۍ اَتھَن، اَمہِ پَتہٕ کَرو أسۍ یہِ یِتھ پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ باقٕے تہِ بَناووکھ أسۍ سیم یِتھَے پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲری مۄکلٲے اَسہِ یِم بَنٲوِتھ۔ دانَس پٮ۪ٹھ تھاوو أسۍ تٲو، اَتھ منٛز کَرو أسۍ تیٖل ایڈ۔ أسۍ پیارو وۄنۍ توٚتام، یوٚتام تیٖل گرم گژھِ۔ بسم اللہ کٔرِتھ کَرو أسۍ یِم تیٖل گرم گٔژھِتھ اَتھ منٛز ایڈ۔ یِم چھِ اَسہِ وۄنۍ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ اَکہِ سایڈٕ گٔے یِم فرٛاے، أسۍ پھِروکھ یِم بیٚکہِ سایڈٕ، بیٚکہِ سایڈٕ تہِ کَرہوکھ أسۍ یِم اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم گٔے فرٛاے۔ أسۍ تُلہوکھ وۄنۍ یِم۔ سیم کَرہوکھ أسۍ یِتھَے پٲٹھۍ باقٕے تہِ وۄنۍ فرٛاے۔ یِم تہِ گٔے فرٛاے، یِم تہِ تُلوکھ أسۍ وۄنۍ۔ أسۍ تُلو اَتھ اوٚڑ تیٖل تھوٚد، اوٚڑ تھاوو أتی، تَتھ منٛز کَرو أسۍ گَنٛڈٕ ایڈ۔ گَنٛڈٕ چھِ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرُن۔ مرژٕوانٛگن اکھ چمچہٕ کرو أسۍ فُل ایڈ، کرو اصل پٲٹھۍ مِکس۔ آبہٕ گِلاس اکھ کرہوس ایڈ۔ نُن چمچہٕ اکھ تہِ کرہوس ایڈ۔ لیٚدرِ چمچہٕ اکھ۔ بٲدیان پوڈر چمچہٕ اکھ۔ شونٛٹھ پوڈر اکھ چمچہٕ۔ اَمہِ پتہٕ کَرہوکھ یہِ مِکس۔ گرٛٮ۪کھ یِتھ کَرو أسۍ یِم اَتھ منٛز ایڈ۔ أسۍ تھاوو وۄنۍ یَتھ 5 مِنٹَن ٹھانٛڈ، یوٚتام یِم اَصٕل پٲٹھۍ تیار گژھن۔ 5 مِنٹ گٔژھِتھ تُلو أسۍ اَتھ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، اَمِچ گرٛیوی چھِ رِڈیوٗس گٔمٕژ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سٲنۍ أزٕچ ریسِپی وۄنۍ کُنہِ تہِ لحاظ پسنٛد آسِوٕ آمٕژ، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔